Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Assalamu aleykum aziz bachon. Bu chus ton vasta Udrashidar Government Middle School Tarkupur pe. Tatyo bachon yizan toy pay chu ashi me jamaz man sabak paran. Aftun un muqabal yis me toy brot kan dun hasan man thu te tem pat roz es temik alfa mushkil alfa to sawalat. Inshallah tu thoy do nazar آز کرو اس انشاء اللہ تو کلتو پنی کتاب ہن صف نمبر 373 یہ اسم لفظ معنی تے بیچ سوال یم کرو اس گڈنو سوال تلو اس وچھو تو کتاب میں اچ پٹھ کن لکھت مشک بن کن چھ لفظ تو معنی ات پڑ بو یا کن لوک اس لفظ بی کن لوک معنی گڈنو لفظ چھ بازی گو ٹائٹل بچو کن سات دویم چھ ژھوٚٹ گوٚو لژھ کُنج ترٛیٚیِم چھُ ژھٮ۪ٹھ پَتھ کُن مَژیومُت کھٮ۪ن گاسہٕ ژھٮ۪ٹھ یِتھ پٲٹھۍ أسۍ چاروٲے أسۍ گاسہٕ ترٛاوان پَتہٕ یُس سُہ پوٚتھ کُن روزان تَتھ چھِ أسۍ وَنان ژھٮ۪ٹھ یِتھَے پٲٹھۍ اِنسان چھِ بَتہٕ کھٮ۪وان پَتہٕ چھُ ژھیوٚٹ ترٛاوان سُے گوٚو مَژیومُت شُد یَتھ نہٕ کینٛہہ رَل آسہِ گوٚو صاف زابہِ تہٕ بنٛد گوٚو اصوٗل تہٕ مُطٲبِق سَنٛز گوٚو تیٲری بیگَن یَتھ پٮ۪ٹھ نہٕ قوبوٗ آسہِ بیدوٗن گوٚو الگ رضاکار گوٚو پنٛنہِ مرضی سۭتۍ کٲم کَرَن وول رضاکار گوٚو ٹاٹھیو بَچو پنٛنہِ مرضی پٮ۪ٹھ کٲم کَرَن وول کٲنٛسہِ وَننہٕ سٕنٛدِ بغٲر پانَے شروٗع کَرٕنۍ یِم ٲسۍ اَسہِ الفاظ یِتھَے پٲٹھۍ چھِ اَسہِ کینٛہہ سوال تُہۍ تھٲیتو نظر گۄڈنیُک سوال چھُ کینٛژَن قُدرٔتی آفژَن ہُنٛد ناو لیکھِو سوال چھِ اَسہِ وَنان لیکھِو سُہ کینٛژَن قُدرٔتی آفژَن ہُنٛد جواب کینٛژَن قُدرٔتی آفژَن ہُنٛد ناو چھُ یِتھ کٔنۍ میٖل واوٕ طوٗفان سہلاب یا شِنہٕ طوٗفان دوٚیِم سوال چھُ اِنسان کَم آفژٕ چھُ پانہٕ پٲدٕ کَران جواب گوٚو اِنسان چھُ واریاہ آفژٕ پانہٕ پٲدٕ کَران مثلاً جنٛگ چھُ کَران ماحول چھُ آلوٗدٕ کَران یِم آفژو سۭتۍ چھِ واریاہ مارٕ گژھان أڑۍ چھِ اَڈلہِ گژھان وبٲیی بٮ۪مٲرۍ چھِ پھٲلان وغٲر وغٲر ترٛیٚیِم سوال چھُ ووترٕ بیٚیہِ کَتھ سَنَس منٛز اوس آمُت اَمیُک جواب گوٚو ٹاٹھیو بَچو 1485 کِس سونٛتہٕ کالَس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بیُل آمُت لُکھ چھِ اَتھ وٕنۍ تہِ ووترٕ بیُل ؤنِتھ یاد کَران ژوٗرِم سوال چھُ بیٖلیو سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ سَپدان جواب گوٚو ٹاٹھیو بَچو بیٖلیو سۭتۍ چھِ مکان ؤسۍ پٮ۪وان لُکھ تہٕ چاروٲے بیترِ چھِ مَران یِتھَے پٲٹھۍ چھُ ٹاٹھیو بَچو پوٗنٛژِم سوال چھُ آفتَن ہُنٛد مُقابل کَرنہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن جواب گوٚو آفژَن منٛز ہٮ۪نہٕ آمٕتۍ لُکھ منٛز زِنٛدٕ روٗدۍمٕتۍ لُکھ محفوٗظ جایَن واتناونی چھِ گۄڈنِچ کٲم اَمہِ پَتہٕ گژھِ راحت واتناونٕچ کٲم شروٗع کَرنہٕ یِنۍ لوٗکَن تام غذا دَوا تہٕ چَنہٕ آب واتناوُن ساروِیو کھۄتہٕ اَہم چھُ تِمَن حوصلہٕ دیُن یِمَن سارنٕے کامٮ۪ن ہُنٛد گژھِ باضٲبطہٕ بنٛدوبستہٕ فوراً سَپدُن اَمہِ عملہِ ہُنٛد اِنتِظام کَرنَس چھُ ڈِزاسٹَر مٮ۪نیجمٮ۪نٛٹ وَنان یِم ٲسۍ ٹاٹھیو بَچو کینٛہہ سوال وۄنۍ ییٚتہِ چھِ اَسہِ کینٛہہ وَنُن دَپان یِمَن لفظَن ہُنٛد جمع صوٗرت وٕچھو أسۍ اَتہِ چھِ کینٛہہ دِتھ آفت گوٚو آفژ بَناوَت گوٚو بَناوَت پَرکَتھ گوٚو پَرکَتھ یِتھَے پٲٹھۍ دَپان یِتھَے پٲٹھۍ دِیِو یِمَن واحد لفظَن جمع صوٗرت گۄڈنٮ۪تھ چھِ حرکت برکت مُربت حرمت وسمت صوٗرت حکوٗمت حرکت گوٚو حرکت برکت برکت مُروت مُروت حرفت حرفت وسمت وسمت صوٗرت صوٗرت حکوٗمت حکوٗمت یِتھَے پٲٹھۍ ٹاٹھیو بَچو بیٛاکھ اَکھ خٲلی جایہِ بٔرِو مِثال چھِ اورٕ دِتھ آفت آفژَن برکت برکژَن یِتھَے پٲٹھۍ پٔکۍتو برٛونٛہہ حرکت حرکژَن عظمت عظمژَن صوٗرت صوٗرژَن پٔکۍتو برٛونٛہہ کُن ٹاٹھیو بَچو پَتہٕ چھُ پوٗنٛژِم سوال
تھی جملہ بنٲیِو یِمن منٛز بۄنہٕ کَنۍ درٕج لفظ ورتاونہٕ آسن آمٕتۍ، دَپان تِتھۍ جملہٕ یِم کیٚنٛہہ لفظ دِتھ چھِ اورے، مِثال تُہۍ تھٲیتو نظر، گۄڈنیُک لفظ چھُ شُد، حوصلہٕ، نۄقصان، تبٲہی، کارنام، ضابطہٕ بنٛد، دٔدوٗ، یِمن بناوو أسۍ وۄنۍ جملہٕ. اَکہِ اَنٛد لیوٚکھ مےٚ کیٚنٛہہ لفظ، بیٚکہِ اَنٛد چھُ جملہٕ. گۄڈنیُک چھُ اَسہِ شُد، گوٚو دۄد گژھِ ہمیشہٕ شُد کٕنُن. حوصلہٕ، آفت لَدن گژھِ حوصلہٕ دیُن. نۄقصان، بیٚول چھُ واریاہ نۄقصان کران. تبٲہی، قُدرٔتی آفژَن چھِ تبٲہی سۭتۍ آسان. ضابطہٕ بنٛد، گوٚو بچاو کاروٲیَن ہُنٛد بنٛدوبست گژھِ آسُن ضابطہٕ بنٛد. کارنام، ییٚمِس دِل دوٚر آسہِ کارنام ہیٚکہِ سُے کٔرِتھ. بدوٗن، گوٚو عادِل چھُ پنٛنِس بٲیِس نِش بدوٗن. یِتھَے پٲٹھۍ ٹاٹھو بَچو بیٛاکھ اَکھ سوالا، مُنٲسِب لفظو سۭتۍ کٔرِو خٲلی جایہِ. اِنسان چھُ ڈیش ڈیش تہٕ ڈیش ڈیش پٲدٕ کَران. بۄنہٕ کَنۍ چھِ دِتھ برٛیکٹَس منٛز پَن، مُروَت، آفت. یِمو منٛز چھُ وٕچھُن اَسہِ کُس لَگہِ. اِنسان چھُ پَن تہِ آفت پٲدٕ کَران. یِتھَے پٲٹھۍ چھُ دوٚیِم، تِم ہیٚکہِ ڈیش ڈیش رُکٲوِتھ تہِ. بۄن یَتھ منٛز چھُ برٛیکٹَس منٛز نہٕ زانٛہہ تہٕ سُہ اَتھ بَرو أسۍ خٲلی جایہِ، تِم ہیٚکہِ سُہ رُکٲوِتھ. بیٛاکھ چھِ ترٛیٚیِم چھُ، تِم چھِ ڈیش ڈیش تبٲہی ڈیش ڈیش کَران، خاص بارٕ مِٹاوان کَران. وٕچھتو کیٛاہ لَگہِ ٹاٹھو بَچہِ، تِم چھِ بارٕ تبٲہی کَران. ژوٗرِم چھُ ہوا ڈیش ڈیش ہٮ۪کان ڈیش ڈیش تہٕ ڈیش ڈیش روٗدِتھ. بۄنہٕ کَنۍ چھُ دِتھ اَسہِ چھُ چھُنہٕ رُت تازٕ شُد. وٕچھتو کیٛاہ لَگہِ، ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شُد روٗدِتھ. یِتھَے پٲٹھۍ چھُ پوٗنٛژِم، یِم سٲری ڈیش ڈیش ہٮ۪کَن نہٕ ڈیش ڈیش پٲٹھۍ سَپدِتھ. یِتھَے پٲٹھۍ بۄنہٕ کَنۍ دِتھ وٕچھتو، یِم سٲری کامہِ ہٮ۪کَن نہٕ بیگَن پٲٹھۍ سَپدِتھ. پَتہٕ چھِ ٹاٹھو بَچو اَسہِ شیم، دَپان لفظَن منٛز لیٚکھِو. اورٕ چھُ دیُتھ، یہِ چھُ اَسہِ لیٚکھُن لفظَن منٛز. گۄڈنٮ۪تھ چھُ مِثال دِتھ 38,000، 15,000. یِتھَے پٲٹھۍ چھِ کیٚنٛہہ دِتمٕتۍ یِمہٕ، یِم کَرو أسۍ پانہٕ. گۄڈنیُک چھُ 7, یہِ لیٚکھو أسۍ لفظَن منٛز، گوٚو 7. دوٚیِم چھُ 250,000، اَتھ ہٮ۪کو أسۍ لیٚکھِتھ 250,000 تہِ، نَتہٕ ہٮ۪کو لیٚکھِتھ 250,000. یِتھَے پٲٹھۍ چھُ بیٛاکھ 530، یہِ گوٚو کٲشِر پٲٹھۍ 530. بیٛاکھ چھُ لیٚکھِتھ 3,415، یہِ گوٚو کٲشِر پٲٹھۍ 3,415. بیٛاکھ چھِ اورٕ دِتھ اَسہِ 7,414، کٲشِر پٲٹھۍ گوٚو 7,414. بیٛاکھ چھُ اورٕ دِتھ اَسہِ 12,699، گوٚو کٲشِر پٲٹھۍ لیٚکھو أسۍ اَتھ 12,699. ٹاٹھو بَچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشیٖد، اللہ تعالیٰ تھٲینو وارٕ، تہٕ آیِندٕ تُلو أسۍ ییٚمہِ کِتابہِ ہُنٛد بیٛاکھ اَکھ سبق. خُدا حافِظ.